السلام علیکم عزیز بچو، أسۍ چھِ لیسن پران شارٹ سٹوری منٛز اشاڈو، یتھ منٛز چھِ أسۍ وٕچھان کہِ سیمبو یُس آسان چھُ أمِس چھُ مادرِ سۭتۍ کنورسیشن، کتھ باتھ گژھان فلمہِ ہِنٛدِس بارس منٛز. امہِ علاوٕ چھُ أمِس کلاس میٹس آسان چھُ تِمن سۭتۍ چھُ فلمہِ مُتعلق مختلف کتھٕ کران، یتھ فلمہِ منٛز أمۍ سُنٛد مٲلۍ آسان چھُ رول نِبومُت. بہرحال کلاس میٹس سۭتۍ چھُ یہِ کتھ باتھ کران، ونان ماے فادر واز پیڈ 10,000 rupees ٹُو ایٚکٹ اِن دیٹ فِلم. یہِ چھُ پنٛنِس دوستس ونان سیمبو کہِ میٲنِس مٲلِس ہسا آے 10,000 رۄپیہِ اتھ فِلمہِ منٛز یہِ فِلم بناونس منٛز دِنہٕ. یہِ چھُ پے گوٚو پرٛیزنٛٹ پاسٹ، پاسٹ پارٹِسِپُل پیڈ، پرٛیزنٛٹ چھُ پیڈ تہٕ پیڈ، تہٕ یہِ چھُ اِریگیوٗلر ؤرب. ایٚکٹِڈ اِن دیٹ فِلم. آی ایم سیٖنگ اِٹ دِس اِونِنٛگ، چوٗنٛکہِ یہِ چھُ أمۍ کوٚرمُت، یُس یہِ سینٹینس ییٚتٮ۪تھ استعمال گوٚمُت چھُ یہِ چھُ پرٛیزنٛٹ پروگریسِو ؤنۍ توس یا پرٛیزنٛٹ کنٹِنیوٗوَس ؤنۍ توس اَتھ منٛز آمُت استعمال کرنہٕ، حالانٛکہِ فِلم چھُ شامن بٲگۍ چلن واجی اور یہِ چھُ اتھ پرٛیزنٛٹ کنٹِنیوٗس منٛز استعمال کران. مِثال اگر بہٕ وٕنکیٚس کانٛہہ کٲم کران چھُس، بہٕ چھُس وَنان آی پٕلے، یا ییٚلہِ پرٛیزنٛٹ پروگریسَس منٛز نِوان چھُس آی ایم پٕلیِنٛگ. گوٚو یُس کٲم یِژھے پارِ گژھان چھُ یَتھ نہٕ کانٛہہ وقفہٕ چھُ کینٛہہ، سُہ پرٛیزنٛٹ پروگریسِو. اگر یہِ شامن بٲگۍ یہِ فِلم چلن واجیٚنۍ چھُ تہٕ یہِ کیازِ چھُ وٕچھُن وول چھُ یہِ اور یہِ کیازِ چھُ وَنان آی ایم سیٖنگ؟ ایٚکچُؤلی چھُ پرٛیزنٛٹ کنٹِنیوٗوَس ؤنۍ تو یا پرٛیزنٛٹ پروگریسِو، یہِ چھُ تَتٮ۪تھ تہِ استعمال گژھان یُس کانٛہہ أرلی پٕلان، کانٛہہ بَنومُت کانٛہہ کامہِ ہُنٛد پٕلان اِنوٲلِس وقتَس منٛز بَنومُت آسہِ، مگر بِلکُل آسہِ اِنسان ڈِٹرمایِن سُہ کٲم کَرنہٕ خٲطرٕ اور بِلکُل آسہِ سُہ کٲم نزدیٖک، تِژھ پٲٹھۍ چھِ أسۍ پرٛیزنٛٹ پروگریسِو نِوان. آرنٛٹ یوٗ آلسو کَمِنٛگ آرنٛٹ، چوٗنٛکہِ آگزِلری ؤرب چھُ مےٚ تۄہہِ ووٚنمُت، آگزِلری ؤربٕز یِم چھُ یِم 38 سَمان چھُ ییٚلہِ یِمہٕ سینٹینسِز کہِ شُروٗع مےٚ جب ہم اِنکو لاتے ہے تو سوال یا جُملہ بنتا ہے، یِتھ کٔنۍ چھِ اِنٹرگیٹِو سینٹینس بَنان. مِثال اِز ٲنۍ تو تُہۍ برونٛٹھ، ایم ٲنۍ تو، آر ٲنۍ تو، واز ٲنۍ تو، یَتھ نہٕ یِم آسان سۭتۍ کِنۍ تَتھ چھِ ڈوٗ لگاوان. مِثال آی پٕلے، ڈوٗ آی پٕلے، یِمَن چھِ أسۍ یہِ یہِ چھُ اِنٹرگیٹِو سَن. بَلے اپنے دوست سے پوٗچھ رہا کہِ آپ بھی شام کو فِلم دیکھنے آ رہے ہے. ٹی سی کیوں کُماری، چوٗنٛکہِ یہِ چھِ اکھ اَتھ فِلمہِ منٛز اَکھ کَرٮ۪کٹَر آسان، اَکھ کوٗر، اَکھ لۄکٕٹ کوٗر اَکھ آسان، ہِز فرٛٮ۪نٛڈ سِنیٲڈ، ناپَسنٛدگی ہُنٛد اِظہار کَرُن چھُ اَن پٕلیزَنٛٹ لُک کَرُن، پَسنٛد نہٕ کَرُن کینٛہہ. سِنیٲڈ چھُ أسۍ تَتھ وَنان، یہِ چھِ پاسٹَس منٛز آمُت سٮ۪نٹَس منٛز. پَتہٕ ہی ہیٹِڈ تامِل پِکچٲرٕس، تامِل پِکچٲرٕس ہَسا چھُنہٕ یعنی ہی گوٚو أمۍ سٕنٛدۍ فرٛٮ۪نٛڈ ناپَسنٛد کَران. آی وانٛٹ اِوٕن پاس دیٹ وے، مےٚ اوس راستہٕ گُزرنا بھی نہیں چاہتا ہو، وانٛٹ یہِ چھُ وُڈ ناٹ، کَنٹرٛیکشَنَس منٛز چھُ یہِ استعمال گوٚمُت. دِس اِز ناٹ لایِک اَدَر تامِل فِلمہٕ، یہِ نہ سا چھِنہٕ باقٕے فِلمَن ہٕنٛدۍ پٲٹھۍ تامِل زبٲنۍ منٛز یِم وٕچھنہٕ ہاونہٕ یِوان چھُ. ماے فادَر یوٗز اِٹ ٹُو، یہِ چھُ اَکھ عام لفظ، یوٗز اِٹ ٹُو انٛگریٖزِس منٛز کَتھ چھُ یوٗز اِٹ ٹُو استعمال گژھان. یُس کٲم تُہۍ ایز ہیبِٹ پاسٹَس منٛز اکثر تہٕ بیشتر ٲسِو کَران، تَتھ لَگان اَسہِ یوٗز اِٹ ٹُو. آی یوٗز اِٹ ٹُو گو ہِز ہاوُس ایوری ڈے، آی یوٗز اِٹ ٹُو گو چھُ گژھان جایا کَرنا، یَتھ أسۍ وَنان مِثال یوٗز اِٹ ٹُو گو جایا کَرنا. گوٚو یوٗز اِٹ ٹُو ہَسا چھُ تَتٮ۪تھ استعمال أسۍ کَران یُس اِنسان ہیبِچُوَل ایٚکشَن پاسٹَس منٛز عادتہٕ رٔنٛگۍ آسہِ ہے، معموٗل أمِس اِنسان سُنٛد آسہِ، تَتھ چھِ أسۍ یوٗز اِٹ ٹُو لَگاوان. ہی یوٗز اِٹ ٹُو گو ٹُو ہِز ہاوُس ایوری ڈے، ایوری مارنِنٛگ، بَرحال تہٕ یہِ گوٚو یوٗز اِٹ ٹُو. ہی واز پیڈ یوٗز اِٹ ٹُو ریٖڈ، ٹُو ریٖڈ ٹُو آس دَ سٹوری ایوری نایٹ،
سُہ ہسا اوس ڈیلی اَسہِ یہِ دٔلیٖل بوزناوان پَران. اِٹ اِز این ویری اِنٹرٛسٹِنٛگ سِٹوری. یہِ ہسا چھِ اکھ دِلچسپ اکھ دٔلیٖل اکھ. ہی روٹ رایٹ روٹ رِٹٲرٕن دَ ہول سِٹوری ہِم سیلف. سٲرٕے یُس یہِ دٔلیٖل چھُ یہِ چھِ أمۍ پانے لیچھمٕژ ٲسمٕژ أمۍ سٕنٛدۍ فادرن. ہی واز پیڈ 10,000 روپیٖز فار رایٹِنٛگ اینڈ ایٚکٹِنٛگ. اور یُس سِٹوری کو لِکھنے کے لیے اور اس میں پھر اس میں اس فلم میں رول ادا کرنے کے لیے 10,000 روپیز اس کو دیے گئے تھے. ایز ایکٹر وہ اس میں کام کرتا تھا, رائٹر بھی تھا اور ایز ایکٹر بھی تھا, کام کرتا تھا. آئی ول ٹیک یو ٹو دا پکچر, بہٕ نِمتھ ژٕ پِکچَر وٕچھنہِ اِف یوٗ آر آلسو کَمِنٛگ, اگر ژٕ تہِ رضا مند چھُکھ یِنہٕ خٲطرٕ. تہٕ بہرحال یہِ چھُ یِہے دَ شیڈو لیسَن. تہٕ اِنشاء اللہ رحمٰن باقٕے پَرو صُبحس. فی امان اللہ.